آسہِ رۄب دپان، یوم یفر المرء من اخیہ۔ دپان قیامتُک دۄہ آسہِ یوٗت سخ، ییٚلہِ بوے آسہِ بٲیِس نِش ژلان۔ و امہ و ابیہ، بٲیسٕے یوت نِش نہٕ کینٛہہ، ماجہِ نِش تہِ آسہِ ژلان، مٲلِس نِش تہِ آسہِ ژلان۔ برونٛہہ کُن چھُ فرمان پتہٕ، و صاحبتہ و بنیہ، پننِس سٲتھیَس، خاندار آسہِ خاندارنہِ نِش، خاندارِنۍ آسہِ خاندارس، تِمنٕے یوت نہٕ کینٛہہ، اولادن نِش تہِ آسن ژلان۔ یِتھِس نفسی نفسی کِس عالمس منٛز، یِتھِس پانیو پانیو کِس عالمس منٛز، یِتھِس عالمس منٛز ییٚتٮ۪تھ انسان صرف پننہِ فکرِ سۭتۍ آسہِ ؤلِتھ، ییٚمہِ دۄہ نہٕ کانٛہہ کٲنٛسہِ ژھارِ، مگر امہِ دۄہ تہِ آسہِ ژھارن وولا یُس کٕمن تام ژھاران آسہِ۔ سبحان اللہ۔ ہاں، تُہۍ چھِوا ییٚتہِ، حٲضری چھِوا؟ مےٚ چھُ تۄہہِ سمجھاوُن، یُس أسۍ محبت چھِ کران، یہِ چھُنہٕ ضایع گژھان، البتہ شریعت کہِ رنگس اندر انشاءاللہ۔ اے میانیو عزیزو، توجہ سان بوٗزِو، قیامتُک دۄہ آسہِ، ییٚلہِ نہٕ مول آسہِ نیٚچوِس سنان، ییٚلہِ نہٕ نیٚچوٗ آسہِ مٲلِس سنان، قیامتُک دۄہ آسہِ، ییٚلہِ نہٕ بوے بٲیِس آسہِ سنان، ییٚلہِ نہٕ بیٚنہِ بٲیِس آسہِ سنان، قیامتُک دۄہ آسہِ، ییٚلہِ نہٕ موج کورِ آسہِ ژھانڈان، کوٗر آسہِ نہٕ ماجہِ ژھانڈان۔ یِتھِس نفسی نفسی کِس عالمس منٛز آسہِ دپان اکھا، این المتحابون بجلالی۔ اما تِم لُکھ کتہِ، اما تِم لُکھ کتہِ، یِم میانہِ رضا پانہٕ ؤنۍ ٲسۍ ماے محبت تھاوان۔ سبحان اللہ۔ امہِ دۄہ آسہِ اکھ ذاتا، تٔمِس ذاتس چھِ ونان ذاتِ ذوالجلال حضرت، تٔمِس چھنہٕ ژھارنٕچ ضروٗرت تہِ کِہیٖنۍ۔ تس رۄبس چھنہٕ ژھارنٕچ ضروٗرت تہِ، مگر سُہ رۄب ژھانڈِ۔ حالانکہ تٔمِس چھِ پَے، سُہ چھُ علیم بذات الصدور، سُہ چھُ سانٮ۪ن دِلن منٛز یِم گرٛاے تہِ چھِنہ پکان، کُنہِ ساتہٕ چھِنہ گرٛاے وۄتھان، سُہ چھُ سۄ گرٛاے تہِ زانان۔ مگر قیامتٕکۍ دۄہ، حالانکہ علیم بذات الصدور ٲسِتھ، عالم الغیب والشہادہ ٲسِتھ، وۄنۍ نہٕ ہُہ گوٚو ہُہ، یہِ گوٚو یہِ، بلکہ کیٛاہ وَنہِ فرشتن؟ این المتحابون، والا کہاں ہے؟ تِم لُکھ کتہِ یِم میانہِ موٗجوٗب محبت ٲسۍ تھاوان پانہٕ؟ سبحان اللہ۔ اسہِ چھُ مومن صٲبس سۭتۍ محبت، رضایہِ حضرتِ اللہ۔ یقین تھٲیِو، یقین کامل تھٲیِو، صبح قیامت ژھانڈِ ذاتِ ذوالجلال حضرتِ۔ رۄبا کیازِ ژھانڈِ؟ اے رۄبا، أسۍ لگو چٲنی اتھ خداوندی قربان۔ رۄبا، چٲنِس دیٖنس لگو قربان، ژٕ کیازِ ژھانڈکھ؟ دپی رۄب، الیوم اظلہم فی ظلی یوم لا ظل الا ظلی۔ دپن رۄب دپہِ میانیو عزیزو، دپن رۄب دپہِ میانیو جگر گوشو، دپن رۄب دپہِ میانیو سامعینو، دپن رۄب دپہِ بوزن والیو۔ دپہِ رۄب پروردگار کیٛاہ ونہِ؟ دپہِ الیوم اظلہم یوم لا ظل الا ظلی۔ رۄب دپہِ، از چھُنہٕ سایہِ کانٛہہ، از چھُ گرم زیادٕ، از چھُنہٕ سایہِ کینٛہہ، از چھُنہٕ پنڈال کینٛہہ، از چھُنہٕ مکان کینٛہہ، از چھُنہٕ شہجار کینٛہہ۔ رۄبا، وۄنۍ کیٛاہ کرکھ؟ دوٚپُن، یِمن محبت والٮ۪ن دِمہٕ بہٕ از پننِس سایس تل جاے۔ سبحان اللہ۔ نعرہ تکبیر، نعرہ رسالت۔ از چھُنہٕ سایے۔ رۄبا، ژٕ کیٛازِ؟ یِمن کیٛاہ کرکھ؟ دوٚپُن، الیوم اظلہم فی ظلی۔ دوٚپُن، اتھ چھُنہٕ سایہِ، میون سایہِ چھُ یِمن۔ از دِمہٕ بہٕ یِمن پننِس سایس تل جاے۔ یِمو محبت آسہِ تھوٚومُت کٲنٛسہِ سۭتۍ محض رضایہِ حضرت۔ نہ، ییٚتہِ چھُ وۄنۍ کِہیٖنۍ نہٕ۔ لہذا چھُنہٕ محبت ضایع گژھان، محبت گوٚژھ آسُن۔ بسا اوقات ہیٚکہِ اکھ انسان اعمالن منٛز کمزور ٲسِتھ۔ اسہِ چھُ یہِ پنُن حٲج صٲب گُلزار احمد، أمۍ اوس نِکہٕ لاگان جنڈٕ، أمۍ دوٚپُن، "نہ حظ چھُنہٕ مٔنٛزۍ مٔنٛزۍ نمازٕے پران۔" مےٚ دوٚپُس، "وَلہٕ جنڈٕ لٲگِن نہ۔" دوٚپُن، "اَوا۔" دوٚپُس، "اَدٕ وۄنۍ نماز تہِ پرِ وارٕ وارٕ۔" یُس یہِ محبت چھُنہ آسان، از اگر أمۍ اکھ کٲم کٔر، أمِس چھُ توفیق، تٔمِس چھُ رٕژر وَتھ ہاوٕنۍ۔ ممکن چھُ، بہٕ چھُس نہٕ ونان نماز چھِ معاف۔ بہٕ چھُس نہٕ ونان زکوٰۃ دِنۍ چھُ معاف، بہٕ چھُس نہٕ ونان حج کرُن چھُ معاف، مگر ٹاٹھیو ممکن چھُ اگر کانٛہہ انسان کمزور آسہِ اعمالن منٛز، مگر یتھ نبی سٕنٛدِس محبتس منٛز، اولیاء کرامن ہٕنٛدِس عشقس منٛز گوٚژھ نہٕ کمزور آسُن کینٛہہ۔ سبحان اللہ۔ واہ۔ اکھ شخص آو در خدمت رسول اکرم، بڑِ ؤنِو۔ علیہ الصلوۃ والسلام۔ وٕچھِو کیٛاہ لوگُن وَنُن۔ سبحان اللہ۔ دوٚپُن، میانہِ محبوب، ژٕ حض چھِ ہم پسند۔ لأنت أحب إلي من نفسي ومن ولدي ومالي وأهلي۔ دوٚپُن، تاجدار، بہٕ لگے قربان، نہ حض، ژٕ چھِ ہم پانہٕ کھۄتہٕ تہِ ٹوٹھ۔ بڑِ ؤنِو، ژٕ چھِ ہم زُو کھۄتہٕ چھِ ہم ٹوٹھ، اولاد کھۄتہٕ چھِ ہم ٹوٹھ، مالہٕ کھۄتہٕ چھِ ہم ٹوٹھ، گھر والیو کھۄتہٕ چھِ ہم ٹوٹھ۔ میانہِ محبوب، بہٕ حض لگے قربان۔ مےٚ حض چھُ معاملہٕ یہِ گژھان، ییٚمہِ دۄہ نہٕ مےٚ موقعہٕ چھُ چٲنِس دربارس منٛز یِوان یِنس کینٛہہ، ییٚمہِ دۄہ نہٕ مےٚ چٲنِس دربارس منٛز چھُ موقعہٕ یِوان یِنس کینٛہہ، پتہٕ چھم نہٕ زیارت گژھان، موقعے چھُم نہٕ میلان۔ لظننت أني سأموت۔ میانہِ تاجدار، بہٕ لگے قربان، مےٚ حض چھُ باسان، مےٚ حض چھُ باسان، بہٕ گوٚژھُس نہٕ مٔرتھٕے گژھُن۔ تاجدار علیہ الصلوۃ والسلامس یار ونان، میانہِ محبوب، مےٚ حض چھُ باسان، مےٚ گوٚژھ نہٕ زُوٕے ژلُن وۄنۍ نیٖرِتھ۔ یوٗت چھُ مےٚ تاجدار ژےٚ سۭتۍ محبت۔ لظننت، مےٚ چھُ گُمان گژھان، مےٚ چھُ خدشہٕ گژھان، بہٕ گوٚژھُس نہٕ مَرُن، کیازِ مےٚ آو نہٕ موقعہٕ دربارس منٛز یِنس۔ اچھا ٹھیٖک، وۄنۍ کٔرٕتھ زیارت۔ اہن حض، دپان زیارت کران کرٲنی چھُ فبكى الأنصاري، زیارت مۄکلٲوٕن کٔرِتھ، مگر ودن کرٛٮ۪کھ ژٔج نیٖرِتھ أمِس انصاری صحابس، ودن کرٛٮ۪کھ ژٔج نیٖرِتھ أمِس صحابی رسولس، مدیٖنہٕ کِس روزن وٲلِس۔ کائناتُک حبیب علیہ الصلوۃ والسلام چھُس فرماوان، ہتا میانہِ یارٕ، وۄنۍ زیارت تہِ کٔرٕتھ، وۄنۍ کلام تہِ کوٚرُتھ، وۄنۍ گفتگو تہِ کوٚرُتھ، اہن سا ما أبكاك، وۄنۍ دپ تہٕ ودنووُکھ کٔمۍ چیٖزن؟ ہاے، ہاے، ہاے۔ اوٚتانۍ دوٚپُن، مےٚ چھُ باسان خدشہٕ، مےٚ گوٚژھ نہٕ زُو نیرُن، ییٚلہِ نہٕ مےٚ دیٖدار گژھِ چون میانہِ محبوب کینٛہہ۔ وۄنۍ ژےٚ زیارت تہِ کٔرٕتھ، کلام تہِ کوٚرُتھ، وۄنۍ کٔمۍ چیٖزن ودنووُکھ؟ دوٚپُن، میانہِ تاجدار، ذكرت، مےٚ حض پیوٚو یاد، تاجدار، إنك ستموت ونموت۔ نہ حض، مےٚ پیوٚو نہ یاد میانہِ محبوب، مےٚ دوٚپ، تۄہہِ تہِ چھُ دُنیا منٛز پردٕ کرُن، اَسہِ تہِ چھُ دُنیا منٛز۔ نہ، ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ وٕچھ حض، ظٲہرا چھُ کینٛژن لُکن گژھان خدشہٕ، یہِ مرُن چھُ عٲب، یِم چھِ نادان آسان۔ ییٚمِس مرُن کیٛاہ باسہِ؟ عٲب آسہِ، سُہ چھُ نادان۔ مرنہٕ سۭتۍ چھُنہٕ طاقت کم گژھان کینٛہہ۔ کتھ تھٲیزیو دِل و دٮ۪ماغس منٛز، یہِ چھُ شیطان سُنٛد بہکاو، یہِ چھُ ابلیس سُنٛد بہکاو، یُس اسہِ ؤلین ہٕنٛدِس فیضانس نِش چھُ دوٗر کران۔ ییٚمِس باسان چھُ شاید موٗد مۄکلیو، نہ نہ، مرنہٕ سۭتۍ چھُنہٕ طاقت کم گژھان کینٛہہ۔ میرے پاس آ جاؤ، بلکہ اسی مجلس میں آپ کو بتلاتا ہوں کہ مرنہٕ سۭتۍ چھا طاقت ہُران کِنہٕ کم گژھان۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ کتھ چھوا سمجھ یِوان؟ یِنہٕ کٲنٛسہِ خدشہٕ آسہِ، راتھ تام اوس مومن صٲب یپٲرۍ پکان وُڈرٕ کِنۍ تہٕ یِہوے اوس طاقت۔ نہ نہ، اصل طاقت چھُ مُسلمانس کتہِ پٮ۪ٹھ شروع گژھان؟ ییٚلہِ یہِ دُنیا منٛز نیران چھُ۔ تتیو ؤنِو، ہر گرس منٛز چھِ تِم افراد، یِم عمر رسید چھِ واتان، یِم بُزرگی چھِ واتان، پتہٕ چھِنہٕ تِم سٲنۍ آلو تہِ سیوٚد بوزان۔ پتہٕ چھُ بسا اوقات پٮ۪وان چونٛٹھ لاگُن کنس نِش، ٹاٹھیو، کاکو، ببو، ادٕ چھُ بب بوزان آلو ییٚلہِ کنس نِش۔ کینٛژن چھُ یوٗت کم گژھان، تِمن چھِ پتہٕ پٮ۪وان سۄ مِشیٖن انٕنۍ۔ یہِ چھا پوٚز کِنہٕ کِہیٖنۍ نہٕ؟ ییٚلہِ مِشیٖن چھِ پٮ۪وان انٕنۍ، تمہِ پتہٕ گٔژھ تتھ سیل آسٕنۍ۔ اگر سیل مِشیٖن لٲج، سیل لٲجی نہٕ، فٲیدَے چھُنہٕ نیران۔ اس لیے چھِ پٮ۪وان سۄ مِشیٖن انٕنۍ، یتھ سیلہِ ہان سۄ مِشیٖن چھِ آواز پتہٕ بٔڑراوان أمِس کوٚت تام؟ کنن تام۔ ادٕ چھُ یہِ بوزان۔ وۄنۍ ییٚلہِ یِہوٚے بب، ییٚمِس اَسہِ مِشیٖن ٲس لٲجمٕژ، یہِ اوس زِندٕ تہِ، یہِ اوس کھٮ۪وان تہِ، یہِ اوس چٮ۪وان تہِ، مگر آلو اوس نہٕ مِشیٖنہِ ورٲے بوزان۔ وۄنۍ ییٚلہِ اَسہِ یہِ قبرِ منٛز ترٛوو، انتقال کوٚرُن، اَسہِ ترٛوو کوٚت؟ قبرِ منٛز۔ مِشیٖن ترٛٲو سا سۭتۍ کِنہٕ نٮ۪برٕے کٔڑٕس؟ نٮ۪بر کٔڑٕس۔ نٮ۪بر کٔڑٕس، مل تام چھِ نٮ۪بر کڑان، چھلان چھُکان چھِ، غسل چھِ دِوان۔ دِوان، ہا؟ وۄنۍ ییٚلہِ بۄن ترٛوو نا، پٮ۪ٹھٕ تھٲوٕس میٚژِ ہن تہِ۔ اوٚتانۍ اوس پٮ۪وان چونٛٹھ کنس نِش دِوان، ہتہٕ با کاکہٕ بوزان چھُکھا؟ ییٚتہِ چھُکھا؟ وۄنۍ کیٛاہ دٔلیٖل چھُ؟ وۄنۍ چھُ میٚژِ تل۔ حضور علیہ الصلوۃ والسلام فرمان بخاری منٛز، دپان، وۄنۍ ییٚلہِ اپٲرۍ کانٛہہ پکان چھُنا، یہِ چھُ أہنٛزِ چپنہِ ہٕنٛز ٹاسراے تہِ۔ سبحان اللہ۔ سبحان اللہ۔ جو کل تک آپ کی آواز نہیں سنتا تھا، جو کل تک آپ کی بات نہیں سنتا تھا، آج وہی قبر کے اندر، حدیث ہے بخاری کے اندر، رسول اللہ کا فرمودہ ہے۔ کیا چھُ؟ تاجدار فرمان، وۄنۍ چھُ یہِ چپنہِ ہٕنٛز آواز تہِ بوزان۔ سبحان اللہ۔ ؤنِو، بوزنُک طاقت ہُریووا کِنہٕ کم گوٚو؟ اس کا مطلب ہے ٹاٹھہِ، یُس یہِ روحس چھُنہ پٮ۪ٹھٕ عالم آسان، یہِ چھُ یہِ جسم کران روحس کمزور، یہِ چھُ بنٛد تھاوان۔ سۄے بلبلا رچھ پنجرس منٛز، یُس نہٕ مری زانٛہہ۔ یہِ پنجرٕ ہیٚککھ ژٕ سیٖنہٕ تہِ ؤنِتھ، اتھ منٛز تہِ چھُ یہِ اکھ بلبل۔ اتھ منٛز کُس کُس بلبل چھُ؟ دل۔ یہِ دل گوٚژھ آسُن ذکرِ خدا کرن وول، یہِ دل گوٚژھ آسُن حسدٕ نِش پاک، یہِ دل گوٚژھ آسُن بغضہٕ نِش پاک، یہِ دل گوٚژھ آسُن محبتِ رسول سۭتۍ سرشار۔ تیٚلہِ مرِ نہٕ یہِ دل زٕہٕنۍ مرِ نہٕ۔ اگر بہٕ بیٛاکھ ترجمہٕ یہِ کرس، سُے بلبلا رچھ پنجرس منٛز، یُس نہٕ مری زانٛہہ۔ پنجرٕ گوٚو، پنجرٕ دٔپِتھ پوٗرٕ جسم۔ پنجرٕ دٔپِتھ۔ اہن حظ، بلبل کُس گوٚو؟ دوٚپُن، بلبل گوٚو یِہوٚے روح، یُس نہٕ زانٛہہ مرِ۔ ہاے ہاے۔ تُہۍ چھِو تصوفس سۭتۍ زیادٕ پہم کران، بہٕ چھُس سیوٚد تہٕ سادٕ مولوی صٲب۔ بہٕ چھُس ظٲہرس ظٲہرس پکان۔ وۄنۍ گوٚو، مےٚ ییٚلہِ یِم کلام پٔرۍ، وۄنۍ گوٚو، اگر بہٕ تہِ کرٕ تشریح، انشاءاللہ تعالیٰ، ممکن چھُ سبحان اللہ۔ احادیث کٮ۪ن روشنین منٛز، احادیث کٮ۪ن روشنین منٛز، انشاءاللہ، بہٕ ما واتناو تۄہہِ اصلِس مقصدس۔ لہذا یُس یہِ شعر چھُ، کُہُنٛد؟ حضرت مومن صٲب فقیٖرِ ملت قلندر زمان سُنٛد، سُے بلبلا رچھ پنجرس منٛز۔ دو مطلب نکل سکتے ہیں، اکھ بلبل دل، بیاکھ بلبل روح۔ پنجرٕ زٕ، اکھ سیٖنہٕ، بیاکھ وجوٗد۔ یُس نہٕ مری زانٛہہ، سُے بول بوشا، بوز کنو، یُس نہٕ کھری زانٛہہ۔ بول بوش کیٛاہ بوٗزِ؟ رٕژر بوٗزِ۔ حسدٕچ کتھ نہٕ، بغضٕچ نہٕ، ذکرِ خدایِچ، محبتِ رسولٕچ، محبتِ اولیاء ہٕنٛز۔ ییٚلہِ تُہۍ یہِ ذکر کٔرِو، یہِ چھُنہٕ نہ روحس خراب، نہ جسمس خراب۔ سبحان اللہ، سبحان اللہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ؟ تہٕ لہذا چھُس بہٕ یہِ ونان، مرُن چھُنہٕ عٲب۔ اگر مرُن عٲب آسہِ ہے، دُنیا منٛز نیرُن عٲب آسہِ ہے، تیٚلہِ آسہِ ہن نہٕ پیغمبرِ عظام دُنیا منٛز نیران۔ لہذا یہِ چھُنہٕ عٲبٕے۔ عزیزانِ محترم، مےٚ چھِ یہِ کتھ ونٕنۍ، یہِ شخص آو ودان ودان، چھُس دپان، میانہِ تاجدار، مےٚ حظ آو امہِ موٗجوٗب یہِ ودُن، مےٚ حظ پیوٚو یاد، تۄہہِ تہِ چھُ دُنیا منٛز نیرُن تہٕ اسہِ تہِ چھُ نیرُن۔ اچھا، اتھ منٛز کیٛاہ ودُن؟ دوٚپُن، تاجدار، مےٚ حظ پیوٚو یاد، وۄنۍ ییٚلہِ تُہۍ دُنیا منٛز نیٖرِو، دھیان تھٲیزیو میانیو عزیزو، محبت کتھ چیٖزس چھِ ونان؟ دوٚپُن، تاجدارا، اے میانہِ محبوب، اے میانہِ مختار نبی، ترفع مع النبیین۔ دوٚپُن، تاجدار، ییٚلہِ حظ أسۍ سٲری دُنیا منٛز نیرو، وۄنۍ میلن مقامات، ممکن چھُ أسۍ گژھو جنتس، مگر تیٚلہِ تہِ روزو بٔنمٮ۪نٕے جنتن منٛز۔ تاجدار صلی اللہ تعالیٰ علیہ وسلم، ترفع مع النبیین، مگر میانہِ محبوب، ژٕ آسکھ پیغمبرن سۭتۍ۔ سبحان اللہ۔ عاشق چھُ امہِ فکرِ ژوٚٹمُت۔ یہِ صحابی چھُ امہِ فکرِ ودنومُت کہِ از چھُ مےٚ پٮ۪وان یاد، از چھُ مےٚ گھبراہٹ گژھان گرِ، ییٚلہِ نہٕ بہٕ نبی صٲبُن زیارت کرٕ، بہٕ چھُس سٲلِم أتھی ترٛاوان، دَو چھُس ترٛاوان در دربارِ جنابِ نبی اکرم۔ بڑِ ؤنِو علیہ الصلوۃ۔ مگر تتہِ کیٛاہ کرٕ ییٚلہِ محبوب آسہِ ہیٚرمِس جنتس منٛز، بٔڑِس جنتس منٛز، تہٕ بہٕ آسہٕ بۄنہٕ کنہِ ادناہن منٛز، مےٚ کیٛاہ بنہِ؟ اوے حظ چھُس میانہِ محبوب ودان۔ فرمان حضور علیہ الصلوۃ والسلام کوٚر خاموشی اختیار، یہاں تک کہ آیت گئی نازل، یُس خداے سٕنٛز، رسول خداے سٕنٛز اطاعت کرِ، سُہ آسہِ صبح قیامت یِہنٛدسٕے فیضانس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ ؤنِو غمزدو دیو صدا، ژےٚ نیری مُدا۔ پان بوزان چھُ رسول خدا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ مختصر وقتس کرو، تیوٗت مسلہٕ کینٛہہ، دِیِو دھیان۔ تہٕ الغرض عزیزانِ محترم، یہِ سٲلِم یِم لایٹہٕ، ییٚتٮ۪تھ بِہُن، یوٚتَتھ یِہُن، یہِ سٲلِم چھُ کتھ پٮ۪ٹھ ڈِپینڈ؟ محبتس۔ مگر محض رضایہِ حضرتِ اللہ۔ حدیث بوٗزِو، کائناتُک سردار علیہ الصلوۃ والسلامس آو اکھ شخص، دوٚپُن، تاجدار، اکھ شخص حض چھُ أکِس قومس سۭتۍ محبت کران، مگر ملاقات چھُ یی نہٕ۔ سبحان اللہ۔ اکھ شخص چھُ أکِس قومس سۭتۍ محبت کران، مگر ملاقات چھُس نہٕ۔ کینٛہہ۔ تٔمِس کیٛاہ بنہِ؟ حضور علیہ الصلوۃ والسلام فرموس، "المرء مع من أحب۔" فرموس، اکھ شخص آسہِ قیامتٕکہِ دۄہ تٔمۍ سٕے سۭتۍ، ییٚمِس سۭتۍ تٔمۍ محبت آسہِ کوٚرمُت۔ اے مومن صٲبس سۭتۍ محبت تھاون والیو، تۄہہِ ملاقات چھُوا نہ چھُوا؟ اگر تۄہہِ واقعی محبت آسِوٕ، زٲنۍزیو تُہۍ ٲسِو صبح قیامت یِہنٛدِس فیضانس منٛز۔ سبحان اللہ۔ حدیثس منٛز بوٗزِو، کائناتُک سردار رسول اکرم علیہ الصلوۃ والسلام فرماوان، "لو أن عبدين تحابا في الله عز وجل"، فرموو، ییٚلہِ زٕ شخص محبت آسن کران، اہم حدیث، ییٚلہِ زٕ شخص کیٛاہ آسن کران؟ محبت۔ محبت، مگر واحد في المشرق والآخر في المغرب، اکھ آسہِ یِمن منٛز مشرقس منٛز، بیٛاکھ آسہِ یِمن منٛز مغربس منٛز۔ اکھ کتہِ چھُ؟ مشرق، بیٛاکھ کتہِ چھُ؟ مغرب۔ اہن حض، مےٚ گٔے 7 ؤری تُہنٛدِس یتھ ببہٕ گٲمِس منٛز۔ مدرس ییٚلہِ ہیٚرٕ کنہِ کُم کُم معاملات ٲسۍ، تتھ اوس پور کرنے، تتھ اوس رنگ کرنے، تتھ اوس پش کرنے، تتھ اوس أنٛدۍ أنٛدۍ یہِ دیوار دِنے، کۭتۍ چیٖز بدلٲے تتھ۔ از گٔے مےٚ وُنیُک تام 7 ؤری، 8 ؤری، وُنہِ تہِ آسن نہٕ مےٚ أڑۍ ببہٕ گامِکۍ زاننٕے۔ کتھ چھُوا سمجھ یِوان؟ کالہٕ پٮ۪ٹھ گٔے صُبحن تام 8، اگر دپو ڈبل کرو تہٕ 60 ؤری ما نیرن۔ مگر وُنہِ تہِ آسہِ نہٕ برابر ببہٕ گامِکۍ زانان۔ یُس یہِ مشرقُک چھُ، یہِ کپٲرۍ آو؟ أمِس کتہِ گوٚو ملاقات کٔمِس سۭتۍ؟ مغرب کِس سۭتۍ۔ پتہٕ کپٲرۍ گوٚو یِمن محبت؟ سوال چھُنا؟ دۄن نفرن چھُ محبت، اکھ چھُ کتیُک؟ مشرقُک، بیٛاکھ چھُ کتیُک؟ مغربُک۔ دپان یہِ چھُ یِہوٚے محبت یُس نہ ژےٚ تہٕ مےٚ چھُ۔ أسۍ چھِ سرکارِ بغدادس سۭتۍ، پیرانِ پیرس سۭتۍ، شیخ عبدالقادر جیلانی رحمت اللہ علیہ سۭتۍ محبت کران، ملاقات چھُیی نہٕ۔ وُچھمُتٕے چھِنہٕ۔ اَسہِ چھُ کرنہِ کِس اویسِ قرنیَس سۭتۍ محبت۔ اَسہِ چھُ اجمیر کِس خواجہ اجمیریَس سۭتۍ محبت۔ اَسہِ چھُ بریلی ہٕنٛدِس امام اہل سنتس سۭتۍ محبت۔ اَسہِ چھُ مدیٖنہٕ کٮ۪ن صحابہن سۭتۍ محبت۔ اَسہِ چھُ نبی سٕنٛدٮ۪ن تِمن وفادارن سۭتۍ محبت۔ مگر ملاقات ہا چھُنہٕ۔ حضور علیہ الصلوۃ والسلام فرمان، تُہۍ مہٕ وٕچھِو دُنیہٕچ مسافت، تُہۍ مہٕ وٕچھِو زیچھر۔ اہن حض، کیازِ؟ دوٚپُن، "لجمع اللہ بینہما یوم القیامہ"۔ ییٚلہِ قیامتُک دۄہ آسہِ، تُہۍ ٲسِو أکسٕے جایہِ سٲری۔ سبحان اللہ، سبحان، نعرۂ تکبیر، نعرۂ رسالت۔ نہ، کتھ چھُوا سمجھ یِوان؟ از چھُنہ مومن صٲبس نِش آمٕتۍ، تیٚلہِ تہِ چھُ دوٗرٮ۪ر۔ صبح قیامت ہے وہ کیپ، میں حدیث کی روشنی میں بتا رہا ہوں، لجمع اللہ بینہما یوم القیامہ۔ قیامتُک دۄہ آسہِ تمام بزرگن سۭتۍ، یِمن سۭتۍ تۄہہِ محبت آسِوٕ کٔرمٕژ، تُہۍ ٲسِو تِمنٕے سۭتۍ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ گژھِ کیٛاہ؟ وٕچھ حض، وۄنۍ چھِ اَسہِ محبت مومن صٲبس سۭتۍ، وۄنۍ چھِ اَسہِ محبت بابا داوودی خٲکیَس سۭتۍ رحمت اللہ، وۄنۍ چھِ اَسہِ محبت سلطان العارفینس سۭتۍ، وۄنۍ چھِ اَسہِ محبت پننہِ شیخ نور الدین نورانی رحمت اللہ علیہ سۭتۍ، وۄنۍ چھِ اَسہِ محبت بانی مسلمانی فی الکشمیر امیر کبیر میر سید علی احمدانیس سۭتۍ، وۄنۍ چھِ اَسہِ محبت دستگیر صٲبس سۭتۍ، وۄنۍ چھِ اَسہِ محبت خواجہ صٲبس سۭتۍ۔ مگر أسۍ ییٚلہِ صبح قیامت یکجا آسو، اے کاش اَسہِ لگہِ ہے پتہ یہِ سون مومن صٲب کتہِ چھُ۔ سبحان اللہ۔ اے کاش اسہِ لگہِ ہے فکرِ، اما سُہ سون بانی مسلمانی کتہِ چھُ۔ اے کاش اسہِ ترِ ہے فکرِ، سُہ سون پیرانِ پیر کتہِ چھُ۔ تمہِ سۭتۍ کیٛاہ گژھِ ہے فرق؟ أسۍ دِمہو دعوت، دپس، تس، أسۍ چھِنہ تِمے یِم چٲنِس سایس تل ٲسۍ روزان۔ سبحان اللہ۔ اسے معاملہٕ اوس، اسے دعوٕ ٲسۍ تراوان، اسے محبتن ٲسۍ کُنہِ ساتہٕ دۄہ تہِ مناوان۔ أسۍ حض ٲسۍ وِزِ وِزِ چون آلو۔ بوٗزِو، حضور علیہ الصلوۃ والسلام فرمان، دپان، پروردگار، از تھٲیوٕ نہٕ تۄہہِ یہِ مشرقس تہٕ مغربس منٛز، از کیٛاہ گژھِ؟ سٲری یار، سٲری وفادار، سٲری محبت وٲلۍ کیٛاہ گژھن؟ لجمع اللہ بینہما یوم القیامہ، قیامتٕکۍ دۄہ یِن یِم أکسٕے جایہِ تھاونہٕ۔ وۄنۍ کیٛاہ گژھِ؟ از چھُے نہٕ ژےٚ ژھانڈنُے۔ سبحان اللہ۔ از کیٛاہ بنہِ؟ ویقول ھذا الذی کنت تحبہ فی۔ دپان، از دپہِ تۄہہِ پروردگار، یورے، یِہوٚے گوٚو فلٲنی شخص، ییٚمِس سۭتۍ ژٕ میانہِ موٗجوٗب اوسُکھ محبت تھاوان۔ سبحان اللہ۔ گویا بتایا جائے گا، لوگو، یِہوٚے گوٚو مومن صٲب، یِہوٚے گوٚو فقیٖرِ ملت، یِہوٚے گوٚو فقیٖرِ ملت، یِہوٚے گوٚو رہبرِ شریعت، ییٚمِس سۭتۍ ژٕ میانہِ موٗجوٗب اوسُکھ محبت کران۔ کتھ چھُوا سمجھ یِوان کِنہٕ کِہیٖنۍ نہٕ؟ تہٕ لہذا أسۍ یوٚتتھ یِوان چھِ، أسۍ چھِ یِوان محبتن۔ تہٕ انسان یُس محبت وول آسہِ، سُہ چھُ آسان پتہٕ ہمیشہِ مثبت پہلو سونٛچان۔ تہٕ یہِ محبت چھُنہٕ ضایع گژھان زٕہٕنۍ۔ تاجدار علیہ الصلوۃ والسلامس اوس اکھ شخص بے انتہا محبت کران، مگر یہِ اوس جنگلُک۔ سٲنۍ پٲٹھۍ اوس گامُک۔ حضور علیہ الصلوۃ والسلام ٲسۍ مین شہرِ پاکٕکۍ۔ شہرٕ کِس تہٕ گامہٕ کِس چھِ ادبن اخلاقن واریاہ فرق۔ یہِ پزِ تۄہہِ مانُن۔ بہٕ تہِ چھُس گامکُے چھُس نا، تہٕ فرق چھِ گژھان۔ یُس یوٗتاہ سٹی ہُنٛد آسہِ، تُہنٛدِس وۄتھنس بیہنس منٛز چھِ فرق آسان۔ تاجدار اوس شہرِ مدینُک۔ أمِس اوس یارا اکھ، یہِ اوس روزان جنگلس منٛز، مگر أمِس اوس بے انتہا محبت رسول کائنات علیہ السلام۔ سبحان اللہ، سبحان اللہ۔ أسۍ یُس یہِ محبت چھِنہ تھاوان، یہِ چھُنہٕ زٕہٕنۍ ضایع۔ ہاے خداے۔ دپان، أمِس کیٛاہ ٲس کالٹی؟ ییٚلہِ جنگلہٕ وسہِ ہے، یہِ اوس ضروٗر کینٛہہ نتہٕ کینٛہہ ڈٲلۍ انان در خدمت رسول اکرم علیہ الصلوۃ۔ أسۍ تہِ ونوس، پوشن کرے بہٕ مال، یا رسول چانہِ باپتھ۔ ترٲیِو، ترٲیِو نرِ یَلہٕ، ؤنِو، پوشن کرے بہٕ مال، یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مال، یا رسول چانہِ باپتھ۔ واہ واہ لولُک شمع بزال، یا رسول چانہِ باپتھ۔ لولُک شمع بزال، یا رسول چانہِ باپتھ۔ چھُم دوٗر مےٚ مدیٖنہٕ، دوٗرِ رژھ ژوٚٹُم مےٚ سیٖنہٕ۔ چھُم دوٗر مےٚ مدیٖنہٕ، دوٗرِ رژھ ژوٚٹُم مےٚ سیٖنہٕ۔ کم کم ستم بزال، یا رسول چانہِ باپتھ۔ کم کم ستم بزال، یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مال، یا رسول چانہِ باپتھ۔ لولٕکۍ شمع بزال، یا رسول چانہِ باپتھ۔ الغرض میانیو عزیزو، جگر گوشو، فرمان یہِ تہِ اوس ڈٲلۍ ہٮ۪تھ یِوان۔ دیہاتس منٛز، گامن منٛز چھُ چیٖز اصل میلان۔ دۄدٕ پاو، یہِ چھُ پیور۔ سبزی، یہِ چھُ پیور۔ کانٛہہ تہِ چیٖز، یہِ چھُ، اتھ چھُنہٕ ملاوٹ۔ ییٚلہِ شہرس منٛز چھُ واتان، تتہِ چھُ أتھۍ سٲنِس دۄدٕ کِلوس 2 کِلوٗ بنان۔ اتہِ چھُنہٕ یہِ پیور روزان۔ اس لیے ییٚلہِ گامہٕ پٮ۪ٹھ اوس یِوان، جنگلہٕ پٮ۪ٹھ اوس یِوان، دیہات پٮ۪ٹھ اوس انان، یہِ اوس الگ ڈٲلۍ انان سجٲیِتھ در خدمت رسول اکرم علیہ الصلوۃ والسلام۔ دپان، اکہِ دۄہ اوس یہِ اورٕ ووٚتھمُت، أمۍ چھُ واریاہ بٔڑ گٹھٕر أنۍمٕژ نکھس۔ سۭتۍ چھُن نبی صٲب خٲطرٕ الگ تھوٚومُت۔ ہا گٹھٕر چھَن أنۍمٕژ لُکن کٕننہٕ خٲطرٕ۔ أمۍ چھُ مدینہ پاکس منٛز بازرس منٛز پنُن یہِ گٹھٕر ترٲومٕژ پتھر۔ أمۍ چھِ چیٖز أنۍمٕتۍ، یہِ چھُ کٕنان۔ اے ؤلِو سا نِیِو تازٕ سبزی، باقٕے باقٕے چیٖز۔ کیٛاہ کیٛاہ چھُس؟ یہِ چھُ کٕنان۔ من یشتری ہذا، من یشتری ہذا۔ کُس نِیہِ یہِ، کُس نِیہِ یہِ؟ أمِس چھِ لُکھ یِوان پنُن پنُن چیٖزا نِوان۔ اللہ اکبر۔ دپان أمِس گوٚو قسمت بیدار، اپٲرۍ گوٚو جلوٕ گر آقائے کائنات حضرت رسول اکرم، بڑِ ؤنِو علیہ الصلوۃ والسلام۔ تاجدار علیہ الصلوۃ والسلام ییٚلہِ تشریف انان، یہِ وٕچھان یہِ پنُن یار، یہِ چھُ چیٖز کٕنان، یہِ چھُ چیٖز کٕنان۔ فرمان تاجدار علیہ الصلوۃ والسلام چھُ وارٕ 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 پٔتۍ کِنۍ یِوان، پنٕنۍ یِم دستِ مبارک چھُس چشمن پٮ۪ٹھ تھاوان۔ ہاں، سبحان اللہ، سبحان اللہ۔ تاجدار علیہ الصلوۃ والسلام کمہِ آیہِ اوس محبت کران پننٮ۪ن یارن سۭتۍ؟ قربان لگوس، دوٚپُس قربان لگہِ پاے ناز یہِ میٲنۍ جوٲنی۔ میانہِ نبی قربان لگہِ پاے ناز میٲنۍ جوٲنی۔ امہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دیوٲنی۔ امہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوان۔ پھلوا بہٕ کوٚرمُت چٲنۍ لولہٕ، اے شاہِ لولاک، توے آستان پتہٕ آستان پھیٖرِتھ وۄنۍ ژےٚ بہٕ دیوٲنی۔ اوے آستان پتہٕ آستان پھیٖرِتھ وۄنۍ ژےٚ بہٕ دیوٲنی۔ قربان لگہِ نہٕ پاے ناز میٲنۍ۔ الغرض عزیزانِ محترم، فرمان تاجدار آو، سبحان اللہ، محبتہٕ سۭتۍ رنزناونہِ، سبحان اللہ، أمِس پننِس غلامس۔ آے ہاے۔ اسہِ اگر کانٛہہ موہنیو آسہِ، أسۍ چھِ تٔمِس سۭتۍ سُہ بِہیو کران، زن چھُ آسان مٔلۍ ہیوٚتمُت۔ ہاے ہاے۔ وٕچھ، غلام یُس نبی صٲبنہِ خٲطرٕ پنُن پان قربان چھُ یژھان کرُن، أمِس کمہِ آیہِ چھُ تاجدار دو عالم علیہ الصلوۃ والسلام نوازان؟ دپان تاجدار علیہ الصلوۃ والسلام چھِ یِوان پٔتۍ کِنۍ ژھۄپہٕ کٔرِتھ، اتے چھُس چشمن پٮ۪ٹھ پنٕنۍ ہاے ہاے، سبحان اللہ، مبارک۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ اللہ۔ دپان ییٚمِس یہِ اوس اوٚتام چیٖز کٕنان، أمِس گوٚو نا وۄنۍ ٹھوٚر چیٖز کٕننس۔ دپان یہِ چھُ دپان، "من ھذا؟ ہے کُس سا چھُ؟ ارسلنی، مےٚ ترٛاو سا یَلہٕ۔" سبحان اللہ۔ پاے ما چھُس چھُ کُس؟ "من ھذا، ہے چھُ کُس سا؟ ارسلنی، مےٚ ترٛاو تہٕ یَلہٕ۔" مگر یَلہٕ چھُنہٕ گژھان۔ "من ھذا؟ ارسلنی، ہے چھُ کُس سا؟ مےٚ ترٛاو سا یَلہٕ۔" ییٚلہِ نہٕ یَلہٕ گوٚو، أمۍ دوٚپ، "اما ہنٛگتہٕ منٛگہٕ تہِ کرِ نہٕ کانٛہہ یِتھ پٲٹھۍ۔" أمۍ کینٛہہ، أمۍ تُلۍ یِم پنٕنۍ اَتھٕ، أمۍ لوگ ییٚتٮ۪ن نا سارُن ہیوٗ۔ سبحان اللہ۔ اما یہِ کُس چھُ؟ اما یہِ کُس چھُ؟ فرمان تاجدار علیہ الصلوۃ والسلامس ٲسۍ دستِ پاک، تِم ٲسۍ الین من، دپان تِم ٲسۍ ریشمہٕ کھۄتہٕ زیادٕ الین، الین چھِ نرم وننس۔ ہاں؟ تیوٗت ریشم اوس نہٕ، ریشم چھُنہٕ تیوٗت نرمٕے، ییٖتیٛاہ نرم ٲسۍ دستِ پاکہِ جناب محمد۔ سبحان اللہ۔ أمۍ ییٚلہِ یِتھ پٲٹھۍ اَتھ یہِ دیُت نا سورُے ہیوٗ، مہ بہٕ وٕچھا بہٕ ما پرٛزناوَن، اَتہِ پرٛزنوو أمۍ، یہِ چھُ تاجدارِ دو جہاں علیہ الصلوۃ والسلام۔ اوٚتام چھُنہ دَپان مےٚ ترٛاو یَلہٕ، وۄنۍ مۄکلے أمِس یہِ بوٗلی۔ وۄنۍ کیٛاہ کوٚر أمۍ؟ دَپان أمۍ نیوٗ وارٕ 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 یہِ پَنُن کمبر پَتھ، یہِ لوگُن بُتھِ سیٖنَے مُبارکہِ جناب محمد عربی۔ سبحان اللہ، سبحان اللہ۔ سبحان اللہ۔ وۄنۍ چھُس مس کران۔ اوہ ہو ہو، سبحان اللہ۔ وۄنۍ چھُ ٹچ کران۔ سبحان اللہ، سبحان اللہ۔ آفتاب تھکہٕ زوٗنہِ مےٚ وُچھ یہِ رویہِ محمد۔ امہِ رویِچ قدر زانہِ سُے، ییٚمہِ دُنیا آسہِ وُچھُن۔ آفتابن چھُ از آدم تا عیٖدم سٲری وُچھمٕتۍ، مگر یُتھ روے چھُنہٕ نہٕ وُچھمُت کینٛہہ، یُس روے اوس جناب محمد عربی۔ اوے چھُ زوٗنہِ تھٮ۪کان، ونان کیٛاہ چھُس؟ آفتاب تھٮ۪کان زوٗنہِ مےٚ وُچھ رویہِ محمد۔ شب روز چھُ اوے کعبہٕ أمِس کویہِ محمد۔ شب روز چھُ اوے کعبہٕ أمِس کویہِ محمد۔ سبحان، وۄنۍ چھُس نہٕ دَپنٕے میانہِ محبوب، مےٚ ترٛاو یَلہٕ۔ سبحان اللہ، سبحان اللہ۔ بلکہِ کیٛاہ چھُ کران؟ دوٚپُن، کمبر نیوٗن، یہِ چھُس لاگان الم نشرح لک صدرک، تتھ سیٖنے مبارکس سۭتۍ، یتھ انشراح صدر چھُ ذاتِ ذوالجلالِ حضرت اللہن کوٚرمُت۔ اللہ اکبر، اللہ اکبر۔ اوٚتانۍ اوس یہِ چیٖز کران، ہے، یہِ ما ہے کانٛہہ مٔلۍ، ہے، یہِ چیٖز ما نی کانٛہہ، یہِ چیٖز، أمِس گوٚو مٔشتٕے۔ بلکہِ لٲج وۄنۍ پانے تاجدارن چیٖز کٕنُن۔ کُس چیٖز؟ چیٖز أہنٛدِ نہٕ، یہِ چیٖز نہٕ، ہُہ چیٖز نہٕ، بلکہِ کوٚر آقائے کائنات، بڑوٕنۍ رسولِ اکرم علیہ الصلوۃ والسلام اعلان، دوٚپُن، من یشتری ھذا العبد، دوٚپُن، چھا کانٛہہ تۄہہِ لوٗکو منٛز یُس میٲنِس ییٚمِس غلامس مٔلۍ ہیٚیہِ؟ سبحان اللہ۔ قسمت گوٚژھ نا وۄنۍ بیدار، ہہ؟ اوٚتانۍ چھُ یہِ خریدار، اوٚتانۍ چھُ یہِ کٕنن وول، اوٚتانۍ چھُ یہِ چیٖز کٕنن وول، اوٚتانۍ چھُ یہِ پانے کٕنان۔ وۄنۍ آو تاجدار کٕننہِ۔ اہن حظ، کٔمِس؟ میانہِ محبوب۔ دوٚپُن، من یشتری ھذا العبد، تلا تۄہہِ منٛز ما چھُ کانٛہہ یُس ییٚمِس نفرسٕے مٔلۍ ہیٚیہِ؟ سبحان اللہ، سبحان اللہ۔ دپان أمۍ نفرن کوٚر عرض، دوٚپُن، میانہِ محبوب، اگر حظ ژٕ مےٚ کٕنکھ، تیٚلہِ نہ حظ میلہِ مےٚ کِہیٖنۍ۔ ہاے، ہاے، ہاے۔ اہن، کیٛازِ؟ دوٚپُن، ٹاٹھہِ نبی، مےٚ ما حظ چھِ شکل تیٖژ خوٗبصوٗرت۔ سبحان اللہ۔ مےٚ ما حظ چھِ روے تیوٗت خوٗبصوٗرت۔ ہاے، ہاے۔ مگر سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُ وٕچھان دِل کِس حالس کُن۔ ؤنِو دِیو اکھ نظر، کٔرِیُکھ نہٕ تہِ از نظرِ رحمت بِل، سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُ وٕچھان دِل کِس حالس کُن۔ یہِ چھُ کران عرض، میانہِ نبی، بہٕ نہ حظ چھُسے خوٗبصوٗرت، میانہِ نبی، بہٕ نہ حظ خوٗب روے کینٛہہ، میانہِ نبی، مےٚ نہ حظ چھِ بظٲہِر خوٗبصوٗرتی کینٛہہ، اورٕ کیٛاہ میلہِ مےٚ قۭمتھ؟ مےٚ نہ حظ میلی نہٕ قۭمتھ کینٛہہ۔ حضور علیہ الصلوۃ والسلامو فرمووُس، اے میانہِ یارے، یہِ مہٕ وَن، یہِ مہٕ وَن، ژےٚ چھی نہٕ قۭمتھ، یہِ مہٕ وَن۔ اہن حظ میانہِ نبی، کیٛازِ؟ دوٚپُن، بل انت غال عند اللہ۔ ہتا میانہِ یارٕ، ژےٚ ہیوٗ قۭمتی چھا بیٚیہِ کانٛہہ دربارِ حضرتِ اللہ؟ اہن حظ میانہِ نبی، مےٚ کیٛازِ یوٗتاہ قۭمتھ؟ دوٚپُن، کیٛازِ ژٕ چھُکھ خۄدایس تہٕ خۄدایہِ سٕنٛدِس رسوٗلس سۭتۍ محبت تھاوان۔ یہِ محبت چھے نہٕ ضایع کینٛہہ۔ اللہ اکبر۔ یا رسول اللہ۔ یا علی، یا نعرۂ حیدری۔ نہ سٲری، سٲری نعرۂ حیدری۔ سرکار کی آمد، دلدار کی آمد، دلدار کی آمد۔ دوٚپنس، یہِ محبت چھُنہٕ ضایع گژھان۔ اے میانہِ یارٕ، ژٕ کیٛازِ چھُکھ پانے ونان مےٚ چھُنہٕ قۭمتھ؟ ژٕ مہٕ وٕچھ پننِس ظٲہری خوٗبصوٗرتس کُن کینٛہہ، ژٕ یُس دِلس منٛز میٲنِس خۄدایہِ سٕنٛز تہٕ خۄدایہِ سٕنٛدِس رسوٗل سٕنٛز محبت چھی، بل انت غال عند اللہ، ویلیو چھُ أتھۍ محبتس، درجہٕ چھُ أتھۍ محبتس۔ اوے فرمو کائناتٕکۍ سردار، بڑوٕنۍ رسول اکرم علیہ الصلوۃ والسلام فرمووُکھ، افضل الاعمال الحب فی اللہ والبغض فی اللہ۔ فرمووُکھ، ساروی کھۄتہٕ درٛوگ، ساروی کھۄتہٕ عظیٖم عمل گٔے ییٚلہِ تُہۍ محبت کٔرِو کٲنٛسہِ سۭتۍ، مگر رضایہِ حضرتِ۔ ہاے ہاے۔ دوٚپُن، اگر دُشمنی تہِ آسِوٕ تھاوٕنۍ، ذاتہٕ خٲطرٕ نہٕ۔ والبغض فی اللہ۔ دوٚپُن، تتھ تہِ بنٲیزیو رضایہِ حضرتِ۔ مےٚ چھُ ژےٚ سۭتۍ محبت، رضایہِ حضرت اللہ۔ اگر عداوت آسہِ، تتھ تہِ گوٚژھ مقصوٗد آسُن اللہ تعالیٰ سٕنٛز۔ فرموو، یہِ چھُ افضل الاعمال۔ آز چھِ أسۍ پننِس مومن صٲبس سلام کرنہِ آمٕتۍ۔ آز چھِ أسۍ پننِس مومن صٲبس لول برنہِ آمٕتۍ۔ آز چھِ أسۍ پننِس مومن صٲبس سلام وننہِ آمٕتۍ۔ یہِ سٲلِم چھُ فی اللہ، یعنی خۄدایہِ سٕنٛدِ رضا خٲطرٕ۔ اَسہِ چھُنہٕ کٕہٕنۍ بیٚیہِ مقصد۔ اَسہِ محبت، یہِ تہِ رضایہِ حضرت اللہ۔ وۄنۍ چھِ أسۍ تِم گامٕکۍ، اَسہِ چھُنہٕ سمجھ تران، اَسہِ چھُنہٕ سمجھ تران۔ اتھ چھُ ووٚنمُت پرٛانیو، دوٚپُکھ، گامس منٛز ٲس آسان اکٕے رحمت، سۄ تہِ چھِ کوٚت وسان؟ شامن۔ کائناتُک سردار، یہِ چھُ پیوٚو نہٕ وۄنۍ یاد مےٚ أتھۍ دیہاتس کُن۔ اکہِ لٹہِ نیوٗ تشریف اشرف علیہ الصلوۃ والسلامو، نبی کریم علیہ الصلوۃ والسلامو، اُکنتھٕے نا جنگلس منٛز۔ ییٚلہِ اور گٔے، أکِس اعرابی شخصس نِش، یہِ اوس بِچور جنگلُک، أمِس کیٛاہ پَے اوس مےٚ کیٛاہ چھُ کرُن، تہٕ مگر تاجدار علیہ الصلوۃ والسلامو اوٚنُس تشریف، نووزُکھ، از گٔژھتن اَسہِ تہِ، اَسہِ تہِ گٔژھتن قسمت بیدار، سون گرٕ تہِ أنۍتن تشریف رسول اکرم علیہ الصلوۃ، سانٮ۪ن خوابن منٛز أنۍتن تشریف۔ تُہۍ چھِوا ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ؟ فرمان، نزل رسول اللہ صلی اللہ علیہ وسلم بأعرابی، اکھ دۄہ سپدیو، ییٚلہِ تشریف اشرف نیوٗ رسول اکرم علیہ الصلوۃ والسلامو کوٚت؟ جنگلس منٛز۔ اتے گوٚو أکِس جنگلہٕ کِس یارس نِش۔ اچھا، أمِس میلیو موقعہٕ، یہِ کرِ موقعہٕ ضایع؟ فاکرمہ، أمۍ کوٚر انتہٲیی قدر حضرت رسول اکرم علیہ السلام۔ صلی اللہ علیہ وسلم۔ سٮ۪ٹھاہ قدر کٔرٕن، سٮ۪ٹھاہ قدر کٔرٕن۔ اللہ اکبر، وقتا ووت، حضور علیہ الصلوۃ والسلامو نیوٗ وۄنۍ واپس مدینس کُن تشریف۔ فرمان ییٚلہِ تشریف نیوٗن، آلو کوٚرنس، اے جنگلٕکۍ یارٕ، تَل سا یوٗرۍ وَل۔ اہن حظ میانہِ محبوب، کیٛاہ حظ حُکُم؟ دوٚپنس، تعاہدنا، وَل کر مےٚ سۭتۍ وعدٕ۔ بڑِ ؤنِو، وول کر مےٚ سۭتۍ۔ اہن حظ، کمیُک؟ دوٚپنس، ائتنا، از آسے بہٕ ژےٚ مہمان بٔنِتھ، زانٛہہ کٲلۍ ییٖزٮ۪م ژٕ تہِ مہمان بٔنِتھ۔ سبحان اللہ، سبحان اللہ۔ کتھ چھوا سمجھ یِوان؟ از آسے ژےٚ بہٕ مہمان بٔنِتھ، زانٛہہ کٲلۍ ییٖزٮ۪م ژٕ تہِ مہمان بٔنِتھ۔ یِم دربار چھِنہٕ دپان آکھے تہٕ اوٚنتھم کیٛاہ، یِمے تہٕ دیہم کیٛاہ، یِمن چھُ ہپٲرۍ تہِ چھانہٕ سٕنٛدۍ پٲٹھۍ پانس کُنُے تہٕ یپٲرۍ چھانہٕ چھنہٕ توٗر آسان گُگنس۔ یہِ چھُنہٕ مسلہٕ۔ یِم چھِ تِم دربار، یِم چھِ دپان اگر یِکھ خٲلۍ کرہوتھ نہٕ، اگر یِمہوے تیٚلہِ تہِ کرہوتھ نہٕ خٲلۍ۔ بے شک، سبحان اللہ، سبحان اللہ۔ نہ، کتھ چھوا سمجھ یِوان؟ یِم چھِ دربار۔ فرمان ووٚنُس، وَل سا کر سا مےٚ سۭتۍ کیٛاہ؟ کر سا وعدٕ، پۄختہٕ وعدٕ کر۔ ائتنا، زانٛہہ کٲلۍ ییٖزِ ژٕ تہِ مہمان بٔنِتھ۔ کیٛاہ ییٖزِ؟ اللہ اکبر، اللہ اکبر عزیزو۔ فرماوان وقتا گوٚو، کینٛہہ دۄہ گٔے، کینٛہہ ٹایما گوٚو۔ اللہ اکبر۔ دپان یہِ شخص ووٚتھ بالہٕ پٮ۪ٹھ۔ پران حضرت، تام کرو قرار۔ مےٚ دوٚپ خبر۔ أمِس دَپ، بہٕ چھُس سپورٹ کران۔ لا حول ولا قوة إلا بالله. لا حول ولا قوة إلا بالله. ما شاء الله. اللهم رب۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ ؤنِو سٲری، از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ از ہا کرِ سانٮ۪ن حالن غور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ از ہا کرِ سانٮ۪ن حالن غور، بہٕ پرس درودے لچھِ۔ از چھُ یُن مدیٖنہٕ کِس لالس، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ شریعت کہِ پردٕ مٔنٛزۍ پان ہاوے، میٖری مجلس چھُم شوٗب تھاوے۔ شریعت کہِ پردٕ مٔنٛزۍ پان ہاوے، میٖری مجلس چھُم شوٗب تھاوے۔ از یِیَم نبی صٲب سۭتۍ یار ژور، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ ول سا از یِیَم نبی صٲب سۭتۍ یار ژور، بہٕ پرس درودے۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درودے۔ ساسا ژاو ذمہٕ دار جانوارن، روٗس کچہِ دۄد چھُ دیُن شیٖر خوارن۔ ساسا ژاو ذمہٕ دار جانوارن، روٗس کچہِ دۄد چھُ دیُن شیٖر خوارن۔ لولہٕ تِہنٛدِ روٗس کچہِ درٛاوے دوٗر، بہٕ پرس درودے لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درود لچھِ بٔدۍ کرور۔ یہِ حدیث پاک کرو کمپلیٹ، أتھۍ سۭتۍ کرو اختتام، مگر دھیان تھٲیِو عزیزو، فرماوان تاجدار علیہ الصلوۃ والسلام چھُ أمِس جنگلہٕ کِس یارس دپان، ول سا، کر مےٚ سۭتۍ۔ اہن حظ، وعدٕ کیٛازِ؟ دوٚپنس، ائتنا، زانٛہہ کٲلۍ ییٖزٮ۪م وۄنۍ ژٕ تہِ مہمان بٔنِتھ۔ سبحان اللہ۔ کینٛہہ دۄہ گُزرے، دپان ووٚتھ یہِ جنگلہٕ پٮ۪ٹھ، ووٚتھ یہِ پہاڑ پٮ۪ٹھ، ووٚتھ یہِ در دربارِ جناب نبی اکرم، بڑِ ؤنِو علیہ الصلوۃ والسلام۔ فرمان ییٚلہِ تاجدار علیہ الصلوۃ والسلامس نِش ووٚتھ، اللہ اکبر، اللہ اکبر۔ میانیو عزیزو، فرماوان یان یہِ اور ووت در دربارِ نبی اکرم صلی اللہ علیہ وسلم، تاجدار ما دِن دکہٕ۔ سبحان اللہ۔ سُہ چھُ مہمانس قدر کرن وول، سُہ چھُ غریبس قدر کرن وول، سُہ چھُ پتھر پیٚمتِس دستگیری کرن۔ دپان حضور علیہ الصلوۃ والسلام نووز۔ وۄنۍ ییٚلہِ نووزُن کینٛہہ کالا گوٚو تہٕ یہِ درٛاو واپس۔ حضور علیہ الصلوۃ والسلام کوٚرُس آلو۔ دوٚپنس، واپس یہِ؟ اہن حظ میانہِ تاجدار، کیٛاہ حظ؟ دوٚپنس، ما حاجتک؟ ہتہٕ بہٕ تتہِ پٮ۪ٹھ یِوان والہِ وۄنۍ آکھ ژٕ یور، ژےٚ ما اوسُے حاجتھا واجتھا؟ ہاے ہاے، سبحان اللہ۔ اوے دوٚپ مےٚ، بڑٮ۪ن دربارن منٛز چھُنہٕ خٲلۍ نیران۔ دامنٕے گوٚژھ بوٚڑ پہم آسُن، دِلٕے گوٚژھ بوٚڑ پہم آسُن، رٹن بانے گوٚژھ بوٚڑ پہم آسُن۔ چھی پٔژھِس آرام تھاوان، کھرکہٕ وتھرون چھِس کران، پانہٕ میٚژِ پٮ۪ٹھ تشریف تھاوان۔ رحمت للعالمین۔ ؤنِو جان کوتاہ سون جانان۔ رحمت۔ محترم دپان، ییٚلہِ درٛاو آلُک کوٚرُس تاجدارن، ول سا یور۔ اہن حظ۔ دوٚپنس، ما حاجتک، حاجتہ نہ ٲسٕے کینٛہہ۔ وٕچھ حظ، یہِ چھُ دربارُک اصوٗل، یہِ چھُ مہمان نوٲزی اصوٗل۔ ییٚلہِ تۄہہِ کُنہِ ساتہٕ سوٚنۍ آسہِ یِوان، ییٚلہِ تۄہہِ کُنہِ ساتہٕ بوے آسہِ یِوان، ییٚلہِ تۄہہِ کُنہِ ساتہٕ دوس آسہِ یِوان، پتہٕ آسہِ پٔہرا تۄہہِ نِش بیٚہوان، پتہٕ ییٚلہِ نیران آسہِ نا، مُمکِن چھُ تٔمِس ما آسہِ کُنہِ ساتہٕ حاجت آسان، مگر بوہڑن آسہِ نہٕ وننس کینٛہہ۔ أکِس میزبانس چھُ ادب۔ یہِ گوٚژھ یورے أمِس دَپُن، "ژےٚ ما اوسُے حاجتھا واجتھا کینٛہہ؟" ہاے ہاے، سبحان اللہ، سبحان اللہ۔ ہے، ژٕ تَتہِ پٮ۪ٹھ آیوکھ، ژےٚ ما اوسُے ضروٗرتھا کینٛہہ؟ وۄنۍ چھُ فرق یہِ، ژٕ تہٕ بہٕ دِمو تیُتُے ہن یہِ برونٛٹھ کَنہِ آسہِ۔ تاجدار علیہ الصلوۃ والسلام چھِ تہِ تہِ دِوان، یہِ نہٕ سٲنِس شعوٗرس منٛز تہِ آسہِ۔ سبحان اللہ۔ أمۍ شخصن ووٚن واپس، اوٚتانۍ ما ووٚنُن کِہیٖنۍ۔ وۄنۍ ییٚلہِ حضور علیہ الصلوۃ والسلام دوٚپُس، "ضروٗرت چھِیا کینٛہہ؟" دوٚپنس، "نعم، اہن حظ، چھُ وۄنۍ ضروٗرت۔" ہتو اوٚتانۍ ؤنۍ زِ، اوٚتانۍ بوہڑیو نہٕ وننس۔ وۄنۍ دوٚپُس تاجدار علیہ الصلوۃ والسلام، "اچھا، کیٛاہ چھُے ضروٗرت؟" أمۍ ووٚن واپس، دوٚپنس، "ناقۃ برحلھا۔" دوٚپُن، "تاجدار، بہٕ حظ لگے قربان، بہٕ ووٚتھُس اورٕ پایدٔلۍ، بہٕ ووٚتھُس اورٕ پایدٔلۍ۔ یہِ چھُس بہٕ ترجمٲنی یتھ کران، مفہوٗمن ونان۔ اورٕ ووٚتھُس بہٕ کیٛاہ؟ پایدٔلۍ۔ یورٕ کھسان نہٕ بہٕ پایدٔلۍ کینٛہہ۔" سبحان اللہ۔ نہ، ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ؟ بِلکُل، بِلکُل۔ اگر أمِس سٲنِس حٲفظ صٲبَس، یہِ چھُ راجوری پٮ۪ٹھ، اگر أمِس ییٚتہِ کانٛہہ بایِک دِیہِ، عالمَس گژھِ شیٚچھ۔ بَبہٕ گامہِ کیو دِژ گٲڑۍ کٔمِس؟ قٲری صٲبَس۔ یہِ ووت تَتہِ پٮ۪ٹھ۔ دَپان چھُس، تاجدار میٛانہِ، بہٕ لَگَے قۄربان، بہٕ حظ ؤتھیوس اورٕ پایدٔلۍ، یورٕ کھسان بہٕ پایدٔلۍ۔ اَدٕ ضروٗرت کیٛاہ چھِ؟ دوٚپنَس، ناقۃ برحلھا۔ مےٚ حظ گٔژھ اوٗنٹِنۍ آسٕنۍ، تٔمِس گوٚژھ زیٖن تہِ اورَے آسُن بٔرِتھ۔ مےٚ گوٚژھ نہٕ زیٖن تہِ پیوٚن اَنُن مٔلۍ۔ تَمہِ دورٕچ اوٗنٹنی گٔے أزِچ بٔڑ گٲڑۍ۔ مےٚ حظ گٔژھ اوٗنٹِنۍ، مگر کِژھ؟ تٔمِس کیٛاہ گوٚژھ آسُن؟ زیٖن۔ زیٖن بٔرِتھ۔ زیٖن بٔرِتھ چھُ اِشارٕ حدیٖثس منٛز کٲشِر پٲٹھۍ، سۄ گٔژھ سوارِ واجیٚنۍ اوٗنٹِنۍ آسٕنۍ۔ سۄ گٔژھ تِژھ اوٗنٹِنۍ آسٕنۍ، یۄس نہٕ قدم آسہِ ٹھہراوان کینٛہہ، یۄس نہٕ رُکوٕنۍ آسہِ کینٛہہ، ییٚمِس رفتار، یۄس برق رفتار آسہِ، تیز چلوٕنۍ۔ چھُنا اشعارن منٛز آمُت، اوٗنٹِنۍ قدم تُل است لولو۔ یعنی یہِ گٔژھ تِژھ اوٗنٹِنۍ آسٕنۍ، یۄس رفتار سان آسہِ پکان، تٔمِس گوٚژھ پیوٚن وَنُن، بسا اوقات وۄنۍ پَکھ بہٕ لۄتہِ لۄتہِ۔ میانہِ تاجدار، مےٚ حظ گٔژھ اوٗنٹِنۍ، تٔمِس کیٛاہ گوٚژھ آسُن بٔرِتھ؟ زیٖن۔ اچھا، ٹھیٖک چھُ۔ دوٚپُن، مگر تاجدار، بہٕ حظ لگے قۄربان، تٔمِس حظ گٔژھ بیٛاکھ کالٹی آسٕنۍ۔ بیٛاکھ کیٛاہ کالٹی؟ دوٚپُن، وَيَحْلِبُ لَبَنَهَا أَهْلِي۔ تٔمِس حظ گٔژھۍ میٲنۍ شُرۍ گرِ دۄد تہِ ہٮ۪کٕنۍ ہٮ۪تھ۔ سبحان اللہ۔ چھُ دۄیو اَندو وَسان، چھُنہ؟ چھُ دَپان، تاجدار، اوٗنٹِنۍ گٔژھ اَکُے، گاسہٕ گٔژھ کھیٚنۍ ژےٚ اَکے چانٹہِ۔ سوٲرۍ تہِ چٮ۪وان ہَس، دۄد تہِ چٮ۪وان۔ یُس اَسے منٛز گرٛیٖستیو منٛزٕے اوسمُت، أسۍ چھِنہ گرٛیٖسۍ، اَسہِ اگر ہاکہٕ کُلٮ۪ن تہِ نیرن ژوٗنٛٹھۍ، أسۍ دِمو تِتی ژوٗنٛٹھۍ۔ أسۍ چھِ سٲری یِتھی۔ پننہِ پننہِ پاو ژھانڈان، چھُنہ؟ أمۍ تہِ ژھونڈ یی، دوٚپُن، مےٚ حظ گٔژھ اوٗنٹِنۍ، سوٲرۍ تہِ گٔژھٕم دِنۍ، دۄد تہِ گٔژھٕم دِنۍ۔ اللہ اکبر۔ حضور علیہ الصلوۃ والسلام فرموو، اچھا، دیٖہُس۔ دِژٕکھ أمِس اوٗنٹِنۍ تہٕ درٛاو یہِ۔ یُتھُے درٛاو، دربارٕکۍ نفر یِم چھِ، تاجدارس یِم قریبی صحابہ چھِ، حضور علیہ الصلوۃ والسلام فرموو، عجز ھذا، ہاے افسوس، ییٚمِس توٚگ نہٕ کینٛہہ۔ ہاے، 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 ہاے۔ واہ، واہ، واہ۔ عجز ھذا۔ عجز ھذا۔ تُہۍ تہِ آیوٕ نا مومن صٲبنِس دربارس منٛز؟ پننہِ پننہِ رنگہٕ آسہِ خدایا، ژوٗنٛٹھٮ۪ن گٔژھ برکتٕے بنٕنۍ انشاءاللہ۔ سٲرسٕے رزقس برکت، مگر مقصود چھُنہٕ دُنیاہٕے یوت آسان بناوُن۔ حضور علیہ الصلوۃ والسلام فرمان، عجز ھذا، ہاے افسوس، أمِس نبا، یِتھِس دربارس منٛز ژھانڈان یِہوٚے اوٗنٹنی۔ أمِس نے توٚگ منٛگُنُے۔ کِتھ پٲٹھۍ توٚگُس نہٕ منٛگُن؟ دوٚپُن، عجز ھذا ان یکون کعجوز بنی اسرائیل۔ ہاے افسوس، أمِس توٚگ نہٕ تٔمِس ماجہِ ہیوٗ تہِ منٛگُن۔ سبحان اللہ۔ یۄس موج موسیٰ کلیم اللہ سٕنٛدِس دورس منٛز۔ ہاے، ہاے، ہاے۔ حضور علیہ الصلوۃ والسلام فرموو یِژٕے ہن، یِم یار چھِنہ دربارٕکۍ، یِمو دوٚپ، سانہِ نبی، أسۍ لگہوے قربان، ما عجوز بنی اسرائیل، نہ حظ سۄ بنی اسرائیلٕچ موج، تٔمِس کیٛاہ توٚگ منٛگُن، ییٚمِس توٚگ نہٕ۔ ہاے، ہاے، ہاے۔ نہ حظ، ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ بِلکُل۔ بوٗزِوا کِنہٕ کِہیٖنۍ نہٕ؟ یہِ کَتھ کَرو اختتام تہٕ تٔتھۍ سۭتۍ ترٛاوو پَتہٕ اِنشاءاللہ۔ أمۍ ییٚلہِ یہِ ووٚن، محبوٗبَن ییٚلہِ یہِ فرموو، صحابو ووٚنُس، نہ حظ، اَسہِ وَن، تٔمۍ کیٛاہ ژھوڑ، یہِ نہٕ ییٚمِس توٚگ منٛگُن۔ کینٛہہ، کینٛہہ، کینٛہہ۔ اللہ اکبر، اللہ اکبر۔ فرمان حضور علیہ الصلوۃ والسلام فرمووُکھ، دۄہا اوس، ییٚلہِ موسیٰ کلیم اللہس پروردگارن دیُت اجازت، دوٚپنس، "نیر سا ییٚمہِ مُلکہٕ منٛز، یہِ مُلک ترٛاو، ہجرت کٔرِتھ گژھ بیٚیِس مُلکس منٛز۔" أمۍ تُلۍ پنٕنۍ یار وفادار سۭتۍ تہٕ درٛاے۔ ییٚلہِ یِم درٛاے، مگر بُتھِ آیہِ نہٕ وَتہٕ کینٛہہ أتھۍ۔ ونٛدس منٛز چھُنہ سُہ دھُنٛد آسان، وَتہٕ چھَنہٕ أتھۍ یِوان۔ یِہوٚے حال گوٚو۔ اللہ اکبر۔ موسیٰ کلیم اللہ چھُ پننٮ۪ن یارن دپان، "ہتو میانیو یارو، یتھ کیٛاہ دٔلیٖلہ گٔے؟ وَتہٕ کیٛازِ نہٕ أتھۍ یِوان؟" یِمو دوٚپ، "ہتہٕ حض، اَسہِ حض اوس یوسف پیغمبر، بڑٕ ؤنِو، علیٰ نبینا و علیہ الصلوۃ والسلام وعدٕ کوٚرمُت، ییٚلہِ تُہۍ زانٛہہ کٲلۍ ییٚمہِ مُلکہٕ منٛز نیٖرِو، میون جسمِ اقدس تُلۍزیو پانس سۭتۍ۔" حالانکہ دُنیا منٛز اوس گوٚمُت یوٗت کال نہٕ، یِمن چھِ پَے، سون جسم ہیٚکہِ نہٕ گٔلِتھ سٔڑِتھ، یِم چھِ حیات آسان گٔمٕتۍ۔ اَسہِ حض گوٚو سُے پانس سۭتۍ اَنُن مٔشِتھ۔ اوے چھنہٕ اَسہِ وَتھ یِوان أتھۍ۔ پھِرِو واپس، یُتھُے واپس پھیٖر، دوٚپنکھ، "ؤنِو سا، أین قبر یوسف؟" تَلہ ہٲیِو، کَتہِ چھِ یوسف پیغمبر علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز قبر؟ دَپان، یِمو دوٚپُس، "ہتہٕ حض لا ادری، اَسہِ نہ حض، مےٚ نہ حض چھے پَیی۔" بیٛاکھ وَنان، "لا ادری، لا ندری، اَسہِ نہ حض پَیی۔" یِم چھِنہ نٔیی نٔیی مُسلمان، یِم چھِ نٔیی نٔیی۔ تَنہٕ چھُ واریاہ کال گوٚمُت، دوٚپُن، "اَسہِ نہ حض کٲنٛسے پَے، الا عجوزا۔" ہاں، اَکھ موجہ حض چھِ، ییٚمِس پَے چھِ، باقیَن چھَنہٕ پَے۔ سبحان اللہ، سبحان اللہ۔ آستان بناونس چھُ اکھ شرف یہِ تہِ، توتہِ چھُ وُنہِ روزان أمِس بُزرگہٕ سٕنٛز یہِ قبر۔ کۭتۍ تُلِوکھ ییٚتہِ گامس منٛز، وُچھزیو۔ پتہٕ وُچھزیو کٲنٛسہِ آسہِ ہا، پتہٕ ؤنۍزیو بڑٕ بٕڈِ بب چھے پتہ کتہِ چھِ دفن۔ ہاں؟ اڑیو بنایس جایہِ پٮ۪ٹھ۔ بہرحال، یہِ تہِ چھُ اکھ نِشٲنی روزان، امہِ سۭتۍ چھُ وُنہِ روزان أمِس سٲنِس بُزرگہٕ سٕنٛز قبر۔ یہِ مرقد کتٮ۪تھ چھُ، ٲخری آرام گاہ کتہِ چھُ۔ ہے، کتہِ سا چھُ؟ دپان یِمو دوٚپ، اتہِ نہ حض گژھِ ہے پَے۔ اکھ موجہ چھے ہو، تٔمِسٕے یوت حض چھے پَے، باقٕے چھے نہٕ پَے۔ پٔکِو سا سٲری، گٔے سٲری أمِس ماجہِ نِش۔ أمۍ سٕے ووٚنُکھ، "اے موجی، وُچھ کیٛاہ ووٚنہوس؟" دوٚپُس، "دلنی علی قبر یوسف۔" اے بُڈٕ موج، ول کر مہربٲنی، اسہِ ہاو حضرت یوسف پیغمبر علیٰ نبینا و علیہ الصلوۃ والسلام سٕنٛز قبر۔ سبحان اللہ۔ اسہِ ہاو کٕہٕنٛز قبر؟ حضرت یوسف علیہ السلام۔ بُڈٕ موج چھِ ییٖژ ترٛوش اورٕ واپس، أمۍ دوٚپ، "لا واللہ، بہٕ نہ حض ہاوَے نہٕ، مےٚ چھِ قسم خۄداے سُنٛد۔" استغفر۔ بُڈٕ ماجہِ کیٛاہ ہو؟ قسم، دوٚپُن، "بہٕ نہ حض ہاوَے نہٕ۔" اہن سا، گوٚوُے کیٛاہ؟ دوٚپنَس، "الا، مےٚ حض نہ حض گوٚو نہٕ، اہن سا، مسلہٕ کیٛاہ چھُے؟" دوٚپنَس، "مےٚ حض چھِ عرضی، اگر میانہِ عرضی دستخط گژھِ، بہٕ حض ہاوٕ، اگر نہٕ وَنٮ۪کھ تہٕ بہٕ نہ حض ہاوَے کینٛہہ۔" سبحان اللہ، سبحان اللہ۔ ہاں، تُہۍ چھِوا ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ؟ دربارس منٛز آو نا عرضی ہٮ۪تھ، مگر سۄ گٔژھ عرضی تہِ تِژھ آسٕنۍ۔ سبحان اللہ۔ أمِس تٔج وَن۔ دپان چھَس، "اے موسیٰ کلیم اللہ، بہٕ حض لگے قربان۔ مےٚ حض چھِ قسم خۄداے سُنٛد، بہٕ نہ حض ہاوَے نہٕ کینٛہہ۔" اہن سا، کیٛازِ؟ دپان چھَس، "مےٚ چھِ عرضی، مےٚ گوٚژھ اَتھ عرضی دستخط بنُن۔" اہن سا، ضروٗرت کیٛاہ چھِ؟ انشاءاللہ۔ وٕچھِو، دھیان دِیِو، دھیان، چالاک کٔمِس چھِ وَنان، دانا کٔمِس چھِ وَنان۔ کیٛاہ سا چھِ ضروٗرت؟ ضروٗرت کیٛاہ چھِ؟ دپان، أمۍ ووٚن واپس، دوٚپنس، "ان اکون معک فی الجنہ۔" اے میانہِ موسیٰ، اے میانہِ نبی، اے میانہِ رسول، بہٕ حض چھَس یژھان تٔتھۍ جنتس منٛز روزُن، یتھ منٛز صبحِ قیامت ژٕ آسکھ۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، نعرہ حیدری۔ کتھ چھوا سمجھ یِوان؟ ہُمۍ کیٛاہ ژھوڑ؟ أمۍ ژھوڑ اورٕ تہِ سوٲرۍ، یورٕ تہِ سوٲرۍ۔ أمۍ ژھوڑ دۄدٕ پاو تہٕ سوٲرۍ۔ حالانکہ یہِ چھُ دُنیاہُک ذٔریعہٕ، پرواے اوس نہٕ کینٛہہ، مگر دربار اوس بوٚڑ۔ اتٮ۪تھ اوس تھوٚدُے پہم منٛگُن کینٛہہ۔ أمِس دوٚپ نہٕ اتٮ۪تھ تہِ منٛگُن تمہِ آیہِ کینٛہہ۔ یہِ بُڈٕ موج چھِ دپان، "اے موسیٰ کلیم اللہ، ان اکون معک فی الجنہ، مےٚ حض چھُ طمع یہِ بہٕ آسہٕ ہا قیامتٕکہِ دۄہ ژےٚ سۭتۍ۔" سبحان اللہ، سبحان اللہ۔ تۄہہِ توٚروا یہِ فِکرِ؟ انشاءاللہ۔ کٲشِر پٲٹھۍ، أمۍ ژھوڑ نہٕ جنت کینٛہہ۔ أمۍ ژھوڑ سُہ جنت یُس پیغمبر سُنٛد جنت چھُ۔ سبحان اللہ، سبحان۔ معجم الاوسطس منٛز چھِ روایت، أمِس دوٚپ موسیٰ کلیم اللہ، دوٚپُس، "اے بُڈٕ موج، سل الجنہ، جنت منٛگ جنت۔" کیٛاہ منٛگ؟ جنتس چھُنہٕ انکار کینٛہہ، مگر ژٕ چھکھ یوٗت بوٚڑ منٛگان۔ ہاں؟ یہِ چھُ پیغمبرن ہُنٛد جنت ژھانڈان۔ اللہ اکبر۔ فرمان، أمۍ دوٚپُس، بُڈٕ ماجہِ، نہ حض، تیٚلہِ نے وَنَے نہٕ بہٕ۔ موسیٰ کلیم اللہ ہس گوٚو یہِ ناگوار، دوٚپُن، یہِ بُڈٕ موج وُچھُن ژٕ، یہِ چھِ ژھانڈان یوٗت بوٚڑ جنت۔ پروردگارن کٔر وحی نٲزِل، دوٚپنس، اے میانہِ تاج، اے میانہِ موسیٰ، تَلہٕ سا کرُس وعدٕ، أمِس تہِ دِمو سُے جنت۔ سبحان اللہ، سبحان اللہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ کِہیٖنۍ؟ انشاءاللہ۔ وُچھِو، دربارٕکۍ نفر تہٕ غیرِ دربار۔ یِنہٕ تُہۍ دٔپِو، ہُمِس کیٛاہ گوٚو؟ دراصل اوس سُہ سٲنۍ پٲٹھۍ گامس منٛز پیوٚمُت۔ دراصل اوس سُہ جنگلس منٛز، تٔمِس ٲس نہٕ صحبت سۄ حٲصِل کینٛہہ، یۄس میٲنِس ابوبکر صدیقس ٲس۔ أمِس ٲس نہٕ سۄ صحبت، یۄس فاروق اعظمس ٲس۔ أمِس ٲس نہٕ سۄ صحبت، یۄس عثمان غنیَس ٲس۔ أمِس ٲس نہٕ سۄ صحبت، یۄس علی المرتضیٰ ہس ٲس۔ أمِس ٲس نہٕ سۄ صحبت، یۄس حضرت ابو ہریرہ ہس ٲس۔ أمِس ٲس نہٕ سۄ صحبت، یۄس ربیعہ بن کعبس حٲصِل ٲس۔ صحبتِ صالح ترا صالح کند، صحبتِ طالح ترا طالح کند۔ ژٕ ییٖتیٛاہ رٕتٮ۪ن سۭتۍ پککھ، تیوٗت بنکھ رُت، ژٕ ییٖتیٛاہ بدن سۭتۍ پککھ، تیوٗت بنکھ بد۔ کیازِ ژوٗنٛٹھ وٕچھِتھ چھُ ژوٗنٛٹھ رنٛگ رٹان۔ بے شک، بے شک۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ وٕچھِو دربار کٮ۪ن نفرن کیٛاہ چھِ آسان آشنٲیی۔ حضرت ربیعہ بن کعب، بڑِ ؤنِو رضی اللہ تعالیٰ عنہ۔ یہِ چھُ مسلم شریفس منٛز روایت۔ حضور علیہ الصلوۃ والسلام گوٚو اکہِ دۄہ، أمِس تہِ گوٚو بخت بیدار۔ گوس دٔے، اتے ووٚنُس، اے ربیعہ بن کعب، بس ٲخری۔ اے ربیعہ بن کعب، سل۔ تلہٕ ژٕ منٛگ، ژےٚ ما چھُے ضروٗرت کینٛہہ؟ یہِ حض چھُ مسلم شریفس منٛز روایت۔ سبحان اللہ۔ کیٛاہ چھُس دپان؟ اے ربیعہ، سل منٛگ، ژےٚ ما چھُے ضروٗرت کینٛہہ؟ سبحان اللہ۔ ہُمۍ کیٛاہ موٚنگ؟ أمۍ دوٚپ، اوٗنٹِنۍ۔ بیٚیہِ کیٛاہ؟ بیٚیہِ گوٚژھ دۄدا آسُن۔ وٕچھِو، یہِ کیٛاہ چھُ منٛگان۔ یہِ چھُنہ دربار، أمۍ چھُنہ ہیٚچھمُت، أمۍ چھُ دربار پرٛزنومُت۔ دَپان، أمۍ ووٚن نہٕ یہِ تہِ وۄنۍ کینٛہہ، دَہَس بہٕ روزٕ تٔتھۍ جنتَس منٛز یَتھ ژٕ آسٮ۪کھ، یِتھ پٲٹھۍ بٕڈٕ ماجہِ ووٚن۔ أمۍ دوٚپ، اَمہِ کھۄتہٕ تہِ وۄنۍ سجٲیِتھ۔ سبحان اللہ۔ اہن سا، کیٛاہ چھے ضروٗرت؟ نبی صٲب چھُس دَپان، منٛگ۔ أمۍ دوٚپُس، میانہِ نبی، بہٕ چھُسے ژےٚ منٛگان۔ سبحان اللہ۔ اسألک، بہٕ حض چھُسے منٛگان میانہِ نبی۔ اچھا، کیٛاہ چھُکھ منٛگان؟ دوٚپنَس، مرافقتک فی الجنہ۔ میانہِ نبی، یِتھ پٲٹھۍ دُنیاہَس منٛز چھَم رفاقت چٲنۍ حٲصِل، مےٚ گٔژھ قیامتس منٛز تہِ چٲنی رفاقت۔ سبحان اللہ۔ اللہ اکبر، نعرہ رسالت۔ تُہۍ چھِوا ییٚتھۍ؟ وٕچھِو، سمجھنس چھِ کتھ۔ ہُمِس شخصس چھُ نبی صٲب یورے دپان منٛگ۔ سُہ چھُ اوٗنٹِنۍ ژھانڈان۔ بٕڈٕ ماجہِ چھِ پٮ۪وان اورٕ ونُن، مےٚ چھُ جنت ضروٗرت۔ بیٚیہِ سُہ جنت یتھ منٛز حض ژٕ آسکھ۔ موسیٰ کلیم اللہ چھُ ناگوار گژھان۔ از چھُ حضرت ربیعہ بن کعب نبی صٲبُن جنت منٛگان۔ ہاں؟ ہُہ چھُ منٛگان موسیٰ کلیم اللہ سُنٛد جنت۔ موسیٰ کلیم اللہ چھُ ناگوار گژھان۔ یہِ چھُ منٛگان حبیب اللہ، نبی اکرم، پیغمبر آخر زمان سُنٛد جنت۔ نبی صٲب چھُس دپان، او غیر ذلک، بیٚیہِ ما چھُے ضروٗرت کینٛہہ؟ آہا ہا، سبحان اللہ، سبحان اللہ۔ ژےٚ ما بیٚیہِ ما چھُے ضروٗرت کینٛہہ؟ واہ واہ، واہ واہ۔ اوے دوٚپ مےٚ، انسان گوٚژھ دربارُک آشنا آسُن۔ اتہِ گٔژھ پاے آسٕنۍ، مےٚ کیٛاہ چیٖز چھُ ضروٗرت۔ تہٕ لہذا اے میانیو عزیزو، حضور علیہ الصلوۃ والسلام فرمووُس، او غیر ذلک، بیٚیہِ ما چھُے ضروٗرت کینٛہہ؟ تہٕ ییٚلہِ یِمن بُزرگانِ دیٖنن ہٕنٛدٮ۪ن دربارن منٛز آسو یِوان، محبتہٕ سان آسو یِوان۔ محبت چھُنہٕ، مےٚ چھُ پننٮ۪ن بُزرگن نِش بوٗزمُت، پننٮ۪ن بُزرگن نِش، علماہن نِش بوٗزمُت، نمازِ اگر ریا آو، یہِ نماز ہیٚکہِ ضایع گٔژھِتھ۔ عبادتس منٛز اگر کیٛاہ یی؟ ریا، ہاو باو، ہے صحابو، بہٕ ہاو پننہِ نماز، یِم چھِ فیل گژھان۔ یہاں تک کہ غالباً چھُ ڈاکٹر اقبالن ووٚنمُت، اگر کٲنٛسہِ نعرۂ تکبیر تہِ ناحق خٲطرٕ دیُت، سُہ تہِ چھُ ناجٲیزٕے گژھان۔ علماء چھِ ونان، اگر نبی سٕنٛدِس محبتس منٛز کٲنٛسہِ ریاکٲری کٔر، دوٚپُن، وَلہٕ بہٕ ہاوٕ لُکن، بہٕ چھُس نبی صٲبس سۭتۍ محبت کران، دوٚپُکھ، یہِ محبت چھُنہٕ تیٚلہِ تہِ ضایع گژھان کینٛہہ۔ سبحان اللہ، نعرۂ رسالت۔ یہِ محبت چھُنہٕ تیٚلہِ تہِ گژھان ضایع کینٛہہ، اگر مقصود یہِ آسہِ، میں دنیا کو دکھاؤں، میں نبی سے محبت کرنے والا ہوں۔ تہٕ لہذا چھُنہٕ یہِ محبت ضایع گژھان کینٛہہ۔ سبحان اللہ، نعرۂ تکبیر، نعرۂ رسالت، فیضانِ مصطفیٰ، فیضانِ مصطفیٰ، مرحبا، مرحبا۔ انشاءاللہ الرحمن، اسہِ گژھِ محمد مصطفیٰ صلی اللہ علیہ وسلم پنٕنۍ دستگیری کرُن پیشِ پروردگار۔ کتھ چھوا سمجھ یِوان؟ تہٕ لہذا عزیزانِ محترم، از گٔے أسۍ اوے ییٚتٮ۪تھ حٲضِر، امہِ موٗجوٗب اسہِ دوٚپ أسۍ کرو یہِ خراج عقیدت پیش پننِس أمِس فقیٖرِ ملت قلندرِ زمان حضرت مومن صٲبس رحمۃ اللہ تعالیٰ علیہ۔ امہِ موٗجوٗب سپدے از سٲری انشاءاللہ حٲضِر۔ تہٕ اسہِ چھُ یِمن کیٛاہ تام، یِم وۄتھن تھوٚد، تِم تہِ کرن۔ تَمہِ پتہٕ کرو أسۍ انشاءاللہ درود سلام پیش۔ تہٕ اللہ تعالیٰ تھٲیِو تۄہہِ تہِ سلامت۔ دعا دعاے خٲر کرو انشاءاللہ۔